کُنوُہ شیٚتھ اَکسَتتھ منٛز لوٚگ نار، لگ بگ اوسُس بہٕ 20-25 وُہر تِمو دۄہن. پَتہٕ آیہِ یور مُلٲزِم، تِمو دِژ جاے دٔچھِنۍ کھووُر تہٕ ہُتہِ اوس بنٛگلہ دیش جنٛگ چلان جِناب. پَتہٕ پیوٚو یَتھ تہِ تَوَے بنٛگلہ دیش ناو. بہٕ حظ چھُس ییٚتہِ سَرپَنٛچ بنٛگلہ دیش، یُس ڈِسٹِرٛک بانڈی پورہ لاسٹ گام حظ چھُ. مگر بَدقٕسمٔتی حظ چھِ اَسہِ نہ حظ چھِنہٕ ییٚتہِ پرٛٮ۪تھ کانٛہہ فیسَلٹی یُس گورمٮ۪نٛٹ دِوان چھُ یا آسٕنۍ گٔژھ، تَمہِ نِش چھِ أسۍ محروٗم حظ. سُہ گٔے نمبر اَکھ، یہِ کیٛاہ روڈ حظ پَکان یَپٲرۍ، ییٚمۍ چھِ اَسہِ مَسلہٕ بولمُت پَدٮ۪ن پٔکۍ یَتھ اوس آب حظ یَپٲرۍ یَتھ روڈَس سٲرسٕے. یہِ چھُ شیٚن رٮ۪تَن گژھان آبَس تَل، شیٚن رٮ۪تَن آسان چھِ یہِ، شیٚن رٮ۪تَن تہِ نہٕ برابر، ژور رٮ۪تَن آسان چھِ یہِ. نہیں اَسہِ چھِ وجہ گژھان، اَسہِ اَگر زَن گژھِ ڈیٚلِؤری کیس، اَسہِ پٮ۪وان سُہ نایہِ منٛز یا وَٹلَب نَتہٕ چھُ پٮ۪وان نیُن کِہنَس. اَسہِ چھِ واریاہ پرٛابلِم اَتھ سَڑکہِ ہٕنٛز. بہٕ چھُس کَران گورمٮ۪نٛٹَس یہِ گُزٲرِش کہِ اَسہِ دِیِو یَتھ یہِ کٔرۍتون اَپ تھوڑا یہِ روڈ، اَسہِ گژھِ واریاہ فرق یَتھ گامَس. اَسہِ حظ چھِ ییٚتہِ داوَن ہِنٛز پرٛابلِم، ناو چھِنہٕ اَسہِ اٮ۪ولیبٕل، اَسہِ کیٚنٛہہ لٔکٕر چھِنہٕ کیٚنٛہہ. ییٚلہِ کہِ زَن ماہِ گیٖرَس ییٚلہِ ناو آسٮ۪س اَدٕ ہیٚکہِ وۄلرَس منٛز ؤسِتھ. ناو نہ حظ چھِنہٕ اَسہِ کِہیٖنۍ، ناو چھِنہٕ اَسہِ ٹوٹَل. حظ گورمٮ۪نٛٹ اوس برونٛہہ دِوان اَسہِ 10-10 فُٹ لٔکٕر، آز گٔے تقریٖباً 10 ؤری اَسہِ دِنسٕے گورمٮ۪نٛٹَس. یِم ٲسۍ دِوان اَسہِ لٔکٕر حظ 10-10 فُٹ أکِس ماہِ گیٖرَس. اَسہِ حظ گٔے 2-5 ؤری وۄنۍ چھِ اَسہِ مۄکلیمٕژ ناو تہِ، وۄنۍ چھِنہٕ أسۍ ہٮ۪کان اَتھ منٛز گٔژھِتھ کیٚنٛہہ. یَتھ منٛز آسہٕ کٲشِر گاڈٕ آسان، یِمَن اَسہِ رۄپیہِ دَہ آسہٕ بَنان، یِمو سۭتۍ اَسہِ روزگار اوس پَکان، تِم تہِ گٔے کَم. پٔژھِن ٲسۍ یِوان، تِم ٲسۍ بِچار یَتھ منٛز سرٛان کَران، گۄتہٕ کَران، اوس دٔریاوَس اوس آب آسان تھوٚد. اوٚن گورمٮ۪نٛٹَن بیٚیہِ تہِ خبر کیٛاہ شہمَتھ، أنِکھ تِم نٮ۪ٹہٕ زال. ییٚلہِ کہِ نٮ۪ٹہٕ زال آسہٕ تِم پٔژھِن 10, 20, 25, 30 ٲسۍ پھَسان، پَتہٕ اوس یِمَن مٔکٕرۍ موت بِچارَن. ییٚلہِ کہِ پٔژھِن تہِ گٔے دٔریاوَس کَم، تیٖتیٛاہ شِکار ٲسۍ خۄش ٲسۍ گژھان. نیٚبرٕ پٮ۪ٹھ ٲسۍ یِوان سٲلان، تِم ٲسۍ وٕچھان تِمَن شِکارَن، تِمَن ٲسۍ فوٹوگرافری کَران. وٕنۍکٮ۪س وٕچھان ٲسۍ تَماہ کَران، وٕچھو اَکھ شِکارا وٕچھو أسۍ یَتھ وَلرَس منٛز. اَسہِ حظ چھِ وٕنۍکٮ۪س وَلُر مطلب یہِ گوٚو واریاہ کَمزور. یَتھ وَلرَس پٮ۪ٹھ أسۍ وٕنۍکٮ۪نَس لگ بگ چھِ أسۍ 900 چوٗلہٕ ہیوٚرُے ہیوٚرُے. یِمَن 900 چوٗلَن حظ چھُنہٕ خاص روزگارا کِہیٖنۍ. أسۍ حظ چھِ تِم یِم واریاہ بِچار بیکار چھِ. أسۍ چھِ وَلرَس منٛز وَسان، ییٚتہِ حظ چھِ مِلان دۄہَس یا رۄپیَس 300 یا رۄپیَس 400، یہِ حظ چھِ مِلان روزگار. مگر اَمہِ سۭتۍ نہٕ حظ اَنہِ نہٕ کینٛہہ. وۄنۍ چھِ اَسہِ وَلُر وٕنۍکٮ۪نَس ییٚتہِ. اَتھ وَلرَس منٛز گٔژھ اَسہِ یہِ مَرمَت یِنۍ کَرنہٕ، یَتھ منٛز چھُ گۄڈنیُکُے ظُلُم بَنان اَسہِ نٮ۪ٹ، ییٚمہِ سۭتۍ أسۍ گاڈ چھِ گژھان ختم. ییٚمہِ ساتہٕ أسۍ بیٛالیُک ٹایم چھُ آسان، تَتھ حظ چھِ وَنان أسۍ مطلب مارچہِ پٮ۪ٹھ چھِ گژھان شروٗع. اَسہِ چھِ تَمہِ ساتہٕ گاڈٕ ہٮ۪وان بیول ترٛاوُن، تَمہِ ساتہٕ چھِ فٲش اَکھ یِوان دٔریاوَس منٛز کَرنہٕ. یہِ فٲش نہٕ حظ گٔژھ نہٕ دٔریاوَس منٛز گژھٕنۍ کِہیٖنۍ. بہٕ حظ چھُس وٕنۍکٮ۪نَس گَرِ 10 بٲژ، 10 بٲژَن بَنے مےٚ یہِ گاڑِ شَتٕر اَکھ. مگر اَمہِ سۭتۍ نہٕ حظ چَلہِ نہٕ کِہیٖنۍ. مگر خاص کٔرِتھ حظ چھِ اَتھ منٛز مےٚ بیٛاکھ کَتھ تہِ وَنٕنۍ، یِم حظ اَسہِ وَلرَس منٛز باپٲرۍ چھِ، اَسہِ حظ چھِ یِہِنٛدۍ آسان 2-2.5 لَچھ, 3-4 لَچھ قرضہٕ. اَسہِ حظ چھُ خاندَر آسان أتھۍ پٮ۪ٹھ، اَسہِ حظ چھُ آسان مطلب صُبحس مکان بَناوُن أتھۍ پٮ۪ٹھ. مگر ییٚمہِ ساتہٕ حظ یہِ 1 شَتٕر یا 2 شَتٕر بَنہِ، اَسہِ کَتہِ حظ وَسَن تِم رۄپیَس 4 لَچھ 3 لَچھ نَکھٕ.
اسہِ نہ حظ چھُنہٕ ایویلیبٕل زٔمیٖن ایویلیبٕل چھُنہٕ زٔمیٖن اَسہِ کیٚنٛہہ. وۄنۍ حظ اوس یِہوے سرکٲری زٔمیٖن اَسہِ یَتھ بۄنہٕ کَنہِ أسۍ بَناوان اَسہِ لۄکٹی فِش پانٛڈ پَننہِ خٲطرٕ. وَندَس منٛز تھاوان ٲسۍ أسۍ رٮ۪تَن ترٛٮ۪ن ہِنٛدِ خٲطرٕ تھاوان ٲسۍ یِم ڈَب. مگر اَتھ تہِ حظ یِوان چھِ اَسہِ آب کُنہِ ساتہٕ اچانک بٲرِش پٮ۪وان پٮ۪ٹھٕ, اَتھ چھِ یِوان آب, اَتھ چھِ کھَسان یہِ آب منٛز, اَسہِ چھِ گژھان نۄقصان حظ. أسۍ چھِ کَران گورمٮ۪نٛٹَس أپیٖل, یا بَنٲیتو اَسہِ مُستقِل فِشَر مین, نَتہٕ تُلۍتو اَسہِ ییٚتہِ تھوٚدُے مہربٲنی کٔرِتھ. أسۍ چھِ آمٕتۍ وۄنۍ تنٛگ, کیٛازِ سٲنۍ بَچہِ تہِ چھِنہٕ ہٮ۪کان پٔرِتھ کِہیٖنۍ. کیٛازِ ییٚلہِ شیٚن رٮ۪تَن روڈ اوس بنٛد, اَسہِ نہ حظ چھُنہٕ کٕہٕنۍ نہٕ دادٕ بِداد بوزان, نہ چھِ مانان کانٛہہ, نہ چھِ کانٛہہ اَتھ تیار کانٛہہ اَتھ بوزنہٕ خٲطرٕ.